یَتھ منٛز أنۍ اَسہِ میٚژ، یہِ چھِ بوجر میٚژ۔ یہِ چھِ اکھ پوشہِ قٕسم، یَتھ زَن أسۍ انگریزی پٲٹھۍ پینزی تہِ چھِ وَنان تہٕ کٲشِر پٲٹھۍ چھِس وَنان پٔنٛزِنۍ۔ یہِ اوس میون فرض۔ شُکریہ جناب۔ اکھ زٕ گژھن ییٚتہِ بیٚیہِ وٕنہِ۔ کیوٗکمبر۔ سٲری پالی بیگس تھٲے مےٚ کھُلٲوِتھ۔ اوس ییٚتہِ مےٚ سۭتی، وٕچھِو حظ۔ السلام علیکم، وۄمید چھِ زِ تُہۍ سٲری ٲسِو صحت و سلامت۔ بہار چھُ یِنہٕ وول تہٕ بہار یُتھُے چھِ أسۍ پننہِ وارِ سجاوان۔ تہٕ مےٚ چھِ آن لاین کینٛہہ پالی بیگز أنۍمٕتۍ، یَتھ منٛز زَن أسۍ گملہٕ ہٮ۪کو رُوِتھ یا پوشہِ بیول یا سبزی بیول ہٮ۪کو وۄپدٲیِتھ تہٕ گری أسۍ کُنہِ تہِ جایہِ ہٮ۪کو أسۍ یہِ سبزی بنٲیِتھ تہٕ کھٮ۪تھ پتہٕ۔ پٔکِو جلدی جلدی ہاوہو تۄہہِ أسۍ یِم پالی بیگس، یَتھ منٛز زَن أسۍ پوشہِ بیٲلۍ رُوو، پوشہِ تھل رُوو تہٕ بیٚیہِ سبزی بیول تہِ رُوو۔ وٕچھِو حظ، یِم چھِ سٲنۍ پالی بیگس، یِم مےٚ آن لاین چھِ آرڈر کرنٲومٕتۍ۔ تہٕ بہٕ ہاوو تۄہہِ یِم کھُلٲیِتھ تہِ، یِم چھِ واریاہ بٔڑۍ گژھان۔ اکھ قٕسم چھُ یہِ پالی بیگ، وٕچھ حظ، یَتھ چھِ ریکٹینگوٗلر یہِ شیپ، تہٕ یَتھ چھِ لۄکٕٹۍ لۄکٕٹۍ گٔدۍ تہِ کٔرمٕتۍ یِمو، یَپٲرۍ اَسہِ آب چھُ نیران اَتھ۔ یہِ ہٮ۪کو أسۍ کُنہِ تہِ جایہِ، ویرنڈاہَس پٮ۪ٹھ تھٲیِتھ، ٹیرسَس پٮ۪ٹھ تھٲیِتھ، آنٛگنَس منٛز تھٲیِتھ، پنٛنٮ۪ن ویرنڈاہَن پٮ۪ٹھ تھٲیِتھ۔ تہٕ یَتھ منٛز ہٮ۪کو أسۍ الگ الگ سبزی، یہِ چھُ اَسہِ تَتٮ۪ن تھاوُن، ییٚتٮ۪ن زَن اَسہِ سَن لایٹ تہِ، آفتابٕچ روشنی تہِ پیٚیہِ تہٕ بیٚیہِ ییٚتٮ۪ن ہوا تہِ آسہِ۔ تہٕ وٕنۍ بَرو أسۍ یَتھ میٚژ، پَتہٕ ہاوو تۄہہِ أسۍ کٕم کٕم پوش تہٕ کٕم کٕم سبزی وۄپداوو یَتھ منٛز۔ یہِ چھُ اَسہِ بیٛاکھ قٕسم، گول قٕسم۔ یَتھ تہِ چھِ لۄکٕٹۍ لۄکٕٹۍ گٔدۍ کٔرِتھ، بہٕ ہاوو تۄہہِ یہِ کھُلٲیِتھ۔ وٕچھ حظ، یہِ چھُ واریاہ بوٚڑ گژھان۔ وٕچھِو حظ، یَتھ چھِ سایز تہِ ٹھیٖک ٹھاک تہٕ یَتھ منٛز ہٮ۪کو أسۍ بٔڑۍ بٔڑۍ گملہٕ تہِ رُوِتھ تہٕ وۄپدٲیِتھ۔ یَتھ منٛز کَڑِ بوٚڑ گملہٕ واش تہِ۔ وٕچھِو حظ، یِم سٲری پالی بیگس تھٲے مےٚ کھُلٲوِتھ تہٕ یَتھ منٛز ترٛاوو أسۍ وۄنۍ میٚژ۔ تہٕ یہِ میٚژ کِتھ کٔنۍ بَناوو أسۍ، یہِ تہِ ہاوو بہٕ تۄہہِ۔ یَتھ منٛز أنۍ اَسہِ میٚژ، یہِ چھِ بوجر میٚژ۔ تہٕ وٕچھ حظ، وٕچھِو حظ، یَتھ منٛز چھِ یِم کَنہِ پھٔلۍ، یِم تُلہٕ بہٕ یَتھ تھوٚد، بیٚیہِ یہِ ژھۄٹھ وۄٹھ۔ یہِ چھِ بوجر میٚژ۔ کیٛازِ یَتھ منٛز چھِ آسان یہِ رَلہٕ مِل سٮ۪کھ تہٕ میٚژ۔ یہِ چھِ سبزی وۄپداونہٕ باپتھ یا یِم پوش وۄپداونہٕ باپتھ واریاہ اَصٕل میٚژ اَسہِ۔ وٕچھِو حظ، یہِ میٚژ چھِ أسۍ تُلان ییٚتٮ۪ن نیٚبرٕ کَنہِ ییٚمہِ بَنہِ پٮ۪ٹھ۔ وٕچھِو حظ، چھُس بہٕ ییٚتٮ۪ن تُلان، یَتھ منٛز ترٛاوان بالٹیٖنَس منٛز۔ یہِ چھِ بوجرٕے یوت یہِ میٚژ۔ یَتھ ترٛاوو أسۍ یہِ سُرٕ اوٚڑ بالٹیٖن تہِ۔ وٕچھِو حظ، یہِ چھِ اَسہِ بیٛاکھ گُرٕ میٚژ۔ یہِ ترٛوو مےٚ اَتھ اَکھ بالٹیٖن۔ وٕچھِو حظ، یہِ چھِ مِکس گژھان واریاہ قٕسمٕچ میٚژ۔ یہِ چھِ ییٚتٮ۪ن اَسہِ گُہہِ بۄنہٕ تھٲومٕژ جمع۔ یہِ اوس اَسہِ پٔتمہِ ؤری تھٲومٕژ ییٚتٮ۪ن گُہہِ بۄنہٕ جمع۔ تہٕ یہِ چھُ وۄنۍ ژَمیومُت یہِ گُہہ۔ وٕچھ حظ، یَتھ چھِ کھاد بَنیمٕژ، ییٚمہِ منٛز کَڑو أسۍ اَکھ بالٹیٖن۔ وٕچھِو حظ، اَکھ بوٚڑ بالٹیٖن تُل اَسہِ۔ وٕچھِو حظ، یہِ چھُ نرم تہٕ پھَم، یَتھ چھِ وۄنۍ کھاد بَنیمٕژ۔ گُہہ ترٛاوو أسۍ ییٚتھۍ میٚژِ سۭتی، وٕچھِو حظ۔ وۄنۍ رَلاوو أسۍ یہِ اَتھ سۭتی۔ وٕچھِو حظ۔ کِژھ میٚژِ بَن گٔے اَسہِ تیار۔ وٕچھِو حظ، سٲنۍ بٔڑ میٚژِ بَن چھِ وۄنۍ تیار۔ تہٕ یَپٲرۍ چھُ سون یہِ پالی بیگ تہِ تیار۔ تہٕ میٚژ ترٛاوو أسۍ وۄنۍ یِمنٕے بیگَن منٛز۔ وٕچھِو حظ، فُل بیگ گوٚو اَسہِ اَکھ تیار۔ یِتھَے کٔنۍ بَرہوکھ أسۍ وۄنۍ یِم باقٕے بیگ تہِ۔ اَسہِ بٔرۍ سارنٕے پالی بیگَن منٛز یہِ میٚژ تہٕ یِم تھٲے مےٚ لاینہِ پَتہٕ لاینہِ لَگٲیِتھ۔ وٕچھِو حظ، زبردست پٲٹھۍ سجٲیِتھ۔ آنٛگنَس منٛز ٲس مےٚ یہِ فُٹ پاتھٕچ جاے تہٕ أتھۍ پٮ۪ٹھ سجٲے مےٚ یِم۔ تہٕ یَتھ منٛز کٔر مےٚ محمد حابِل خان صٲبَن واریاہ مدد یہِ میٚژ سوٚمبراونَس منٛز تہٕ یَتھ بَرنَس منٛز۔ حابِل خان، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ یہِ اوس میون فرض۔ شُکریہ جناب۔ تہٕ وٕچھِو حظ، کِتھ چھِ یِم سجان۔ تہٕ وۄنۍ رُوو أسۍ یِمن منٛز بیول۔ تہٕ بیول تہِ چھُ سون تیار۔ وٕچھِو حظ، مےٚ چھُ اوٚنمُت یہِ مۄنجہِ ہاکھ بیول، یہِ چھُ وۄستہٕ ہاکھ بیول، یِم چھِ زیٖٹھۍ لٲر، یہِ چھُ لیٹیوٗس مےٚ یَتھ منٛز اوٚنمُت، یہِ چھُ تِم وۄزجہِ مُجہِ زیچھِ، تہٕ یِم چھِ پٔتھٕرۍ لٲر۔ تہٕ یِم تھاووکھ أسۍ یِم بیٲلۍ فی الحال یِمن پالی بیگن منٛز رُوِتھ۔ وٕچھِو حظ، یہِ کھوٗل مےٚ یہِ پٔتھٕرۍ لٲر تہٕ یَتھ منٛز کَڑو أسۍ یہِ بیول کینٛہہ پھٔلۍ۔ وٕچھِو حظ، تہٕ وۄنۍ چھِ اَسہِ یِم رُوٕنۍ یَتھ منٛز، تہٕ یِم منٛز تُلہٕ بہٕ یِتھ کٔنۍ یہِ کھڑا۔ چھُ اَسہِ کھڑا ترٛاوُن کِتھ کٔنۍ، بَس زیادٕ چھُنہٕ اَندَر ترٛاوُن کینٛہہ، یہِ چھُ پٮ۪ٹھٕے کَنۍ تھاوُن یِتھ کٔنۍ، بَس یوٗتاہ۔ دوٗر دوٗرٕے رُوَکھ بہٕ یِم۔ وٕچھِو حظ، پَتہٕ ییٚلہِ یِم زٮ۪ن یا تھوڑا بٔڑۍ ہی گژھن، پَتہٕ کَرہوکھ أسۍ یِم الگ الگ۔ یہِ بیول ترٛٲیِتھ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھٕ یہِ سُرٕ مۄٹھا، بَس تھوڑا سا زیل ہِش۔ یہِ بیول روزِ تھوڑا سا غٲب ہیوٗ، بَس کَمٕے۔ وۄنۍ چھِ مےٚ یِم زیچھِ مُجہِ وۄزجہِ، تہٕ یِم منٛز تہِ کَڑٕ بہٕ یِم بیٲلۍ پھٔلۍ۔ یَتھ تہِ ترٛاوٕ بہٕ یِتھَے کٔنۍ دوٗر دوٗر اَکھ اَکھ پھوٚلا۔ دوٗر دوٗرٕے ترٛاوہوس، یہِ چھِ اَسہِ کَمٕے رُونہِ، یُتھ یِم واش ہیوٗ کَڑَن۔ یَتھ کَرو أسۍ ییٚکہِ اوٚنٛگجہِ سۭتۍ تھوڑا بہت یہِ بنٛد۔ زیادٕ چھَنہٕ بۄن یِم رُونہِ کینٛہہ، یِم جلدی یَتھ زٮ۪تھ۔ وۄنۍ کھوٗل مےٚ یہِ بیٛاکھ لیٚچوٗس پیکٮ۪ٹ۔ اَتھ کیٛاہ چھِ کٲشِر پٲٹھۍ وَنان، تِم ہیٚکِو تُہۍ کمنٹ باکسَس منٛز لیکھِتھ۔ تہٕ ییٚمہِ منٛز تہِ ترٛاوو أسۍ یَتھ یِتھ کٔنۍ یہِ ترٛٲیِتھ، ترٛاوو أسۍ پٮ۪ٹھٕ یَتھ یہِ میٚژِ زیل ہِش، تہِ غٲب ہیوٗ گژھِ۔ بس لیر ہِش یَتھ ترٛاوٕنۍ، زیل ہِش۔ وٕچھِو حظ، گوٚو یہِ اَکھ تہِ اَسہِ تیار۔ وۄنۍ کھوٗل اَسہِ یہِ وۄستہٕ ہاکھ پیکٮ۪ٹ تہِ، اَمہِ منٛز کَڑو أسۍ یہِ بیول۔ وٕچھِو حظ، یہِ ترٛوو بہٕ یَتھ یِتھ کٔنۍ، یہِ چھِ رَلٲیِتھ، ترٛاوٕ بہٕ یَتھ پٮ۪ٹھٕ یہِ میٚژِ زٮ۪ل۔ وۄنۍ کھوٗل مےٚ یہِ بیٛاکھ پیکٮ۪ٹ، یہِ وانٛگن کلرٕچہِ یِم ہاکہٕ مۄنجہِ، تہٕ یہِ تہِ رُوو أسۍ یَتھ منٛز۔ ییٚلہِ پَتہٕ یہِ زیٚوِ، تھوڑا بٔڑ ہِش گژھِ، تہٕ اَتھ نیرِ تھل اَسہِ، پَتہٕ رُوو أسۍ یہِ چَمنَس منٛز۔ فی الحال رُوو أسۍ یہِ گٔنی گٔنی یہِ بیول۔ تہٕ یہِ ترٛٲیِتھ ترٛاوو أسۍ پٮ۪ٹھٕ یہِ میٚژِ زیل یَتھ اَنٛدَس اَنٛدَس تھٲو۔ وۄنۍ کھوٗل مےٚ یہِ بیٛاکھ پیکٮ۪ٹ، یِم زیٖٹھۍ لٲر، تہٕ یہِ بیول تہِ رُوو أسۍ یَتھ منٛز یِتھَے کٔنۍ، یِتھ کٔنۍ اَسہِ ہُم رُوے، یِتھ کٔنۍ کھڑا کھڑا۔ وٕچھِو حظ۔ بیول ترٛٲیِتھ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھٕ یہِ بیٚیہِ میٚژِ زٮ۪ل۔ وٕچھِو حظ۔ یُس اَسہِ یہِ بیٛاکھ بوٚڑ بیگ چھُ، یَتھ منٛز رُوو أسۍ یہِ پٔنٛزِنۍ۔ یہِ چھِ اَکھ پوشہِ قٕسٕم، یَتھ زَن أسۍ انگریزی پٲٹھۍ پینزی تہِ چھِ وَنان تہٕ کٲشِر پٲٹھۍ چھِس وَنان پٔنٛزِنۍ۔ پٔنٛزِنۍ کیٛازِ چھِس وَنان؟ تِکیٛازِ یَتھ یُس یہِ شیپ چھُ آسان، یہِ چھُ آسان پٔنٛزۍ ہِنٛدۍ پٲٹھۍ۔ پٔنٛزِس یُس بُتھ چھُ آسان، برابر چھُ یَتھ پٔنٛزِ بُتھٕے، تَوَے چھِ یَتھ وَنان أسۍ پٔنٛزِنۍ۔ تہٕ یِم کھولو أسۍ یِم پیکٹہِ منٛز۔ یہِ چھُ ہایبرٛڈ، یہِ چھُ مےٚ 10 رۄپیَن اوٚنمُت پیکٹ، یہِ بَنیو تۄہہِ کُنہِ تہِ جایہِ، تہٕ یہِ رُوو أسۍ یِمَن منٛز۔ وٕچھِو حظ۔ اَسہِ رُوو یہِ، وٕچھِو حظ، یہِ رُوو أسۍ، یہِ چھِ أسۍ گٔنی گٔنی رُوان۔ بۄن پَہَن ترٛاوو۔ اَکھ زٕ گژھن یَتھ بیٚیہِ وٕنہِ۔ وٕچھِو حظ۔ تہٕ بیٛاکھ اَکھ ترٛاوو أسۍ یَتھ ییٚتٮ۪ن ییٚمہِ سایڈٕ۔ پوشہِ بیڈ بَنیو اَسہِ زبردست۔ ییٚتٮ۪ن چھِ مےٚ أنۍ مٕتۍ یِم ہاکہٕ گملہٕ کُلۍ، وٕچھِو حظ۔ یہِ چھُ آسان اَکھ سبٕز، بیٛاکھ چھُ آسان یہِ وانٛگن کلرُک۔ یہِ چھُ واریاہ بوٚڑ گژھان تہٕ پَتہٕ چھُ یہِ واریاہ شوٗبہِ دار تہِ گژھان۔ یہِ چھُ ہاکٕکۍ پٲٹھۍ آسان یہِ گملہٕ پوش۔ یہِ تہِ رُوو أسۍ ییٚتھۍ منٛزٕے، یہِ رُوہوس یورٕ یہِ سبٕز ہیوٗ تہٕ یورٕ رُوہوس یہِ وانٛگن کلر۔ وٕچھ، مےٚ تہِ ترٛاوہوس اوٗرۍ ییٚمِچ۔ یہِ چھُ اَسہِ یہِ پالی بیگ وۄنۍ لاسٹُک، تہٕ یَتھ منٛز تہِ رُوو أسۍ یہِ بیٛاکھ قٕسٕم گملہٕ پوش۔ یہِ چھُ پوشہِ قٕسمٕے اَکھ، تہٕ یہِ تہِ رُوو یَتھ منٛز۔ یورٕ رُوہوس یہِ بیٛاکھ ہیوٗ۔ أچھ ییٚمہِ سایڈٕ، یَتھ چھِ جاے ہَن تہِ، یَتھ رُوہوس یورٕ یہِ بیٛاکھ۔ ہایبرٛڈ یہِ پوشہِ کُل، یَتھ چھُ پوش درٛامُت وۄزُل ہیوٗ۔ رُوہَس منٛز باگ۔ یورٕ تہِ رُوہَس بیٛاکھ۔ وٕچھِو حظ، زبردست۔ وٕچھِو حظ، یَتھ تھاوو أسۍ وۄنۍ لیکھِتھ ییٚتٮ۪ن لانٛگ کیوٗکمبر۔ Red long radish لیکھو أسۍ یتھ۔ وۄزجہِ مُجہِ رُوے اَسہِ یتھ۔ یتھ لیکھو أسۍ پینزی، یتھ لیکھو أسۍ لیٹیوس۔ ہاکہٕ مۄنجہِ، کریپر کیوکمبر۔ أسۍ ترٛاوو وۄنۍ اَتھٕ سۭتۍ یِتھ کٔنۍ وارٕ وارٕ یَتھ آبہٕ ہنا تہِ۔ اَتھٕ سۭتی ترٛاوہوس یِتھ کٔنۍ وارٕ وارٕ۔ أنٛزِم تہِ اَتھ ترٛاوو أسۍ آب۔ تہٕ تۄہہِ وٕچھوٕ کِتھ کٔنۍ بَنٲے اَسہِ یِم پالی بیگس، کِتھ کٔنۍ بٔرۍ اَسہِ، کِتھ کٔنۍ بوٚر اَسہِ یِمَن منٛز بیول، کِتھ کٔنۍ رُوۍ اَتھ منٛز اَسہِ پوشہِ تھل تہِ۔ تہٕ تُہۍ ہیٚکِو یہِ کُنہِ تہِ جایہِ ویرنڈاہَس پٮ۪ٹھ یا ٹیرسَس پٮ۪ٹھ تھٲیِتھ۔ أسۍ ہاوو تۄہہِ بیٚیَن یِنہٕ والٮ۪ن ویٖڈیوَن منٛز بیٚیہِ تہِ کینٛہہ پوشہِ زاتھ قٕسٕم تہٕ یا یہِ سبزی قٕسٕم۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک ویٖڈیو پسنٛد آمُت۔ اِنشاءاللہ سَمکھو أسۍ جلدی بیٚیہِ، تہٕ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔